السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز کرو أسۍ تۄہہِ سۭتۍ شیئر افغٲنی کوفتن ہٕنٛز ریسِپی۔ واریاہ کریٖمی تہٕ واریاہ ٹیسٹی بنان چھِ یِم۔ یہِ ریسِپی سٹارٹ کرنہٕ برونٛہہ کٔرۍزیو سون ویٖڈیو لایک تہٕ بیٚیہِ کٔرۍزیو سٲنۍ چینل تہِ سبسکرایب ضروٗر۔ تہٕ گۄڈٕنیتھٕے چھِ اَسہِ یہِ مَژھ نِنۍ، أڈجو ورٲے چھِ اَسہِ یہِ ماز نیُن۔ یہِ چھِ اَسہِ اَصٕل پٲٹھۍ دَگُن، تَختَس پٮ۪ٹھ نیُک نیُک کَرُن۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز دانہِ وَل اَکھ مۄٹھ، بیٚیہِ ترٛاوو یِم سَبٕز مَرژٕوانٛگَن چھِ آسان، نیٖل مَرژٕوانٛگَن چھِ آسان، تِم ترٛاوو زٕ ژور، بیٚیہِ ترٛاووس نوٗن اَکھ چَمچہٕ۔ یہِ کَرُن اَصٕل پٲٹھۍ سورُے مِکٕس۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز بٲدیان اوٚڑ چَمچہٕ، بیٚیہِ ترٛاووس لیٚدٕر اوٚڑ چَمچہٕ، بیٚیہِ میٖٹ مصالہ تہٕ بیٚیہِ گرم مصالہ، تہٕ کَرُن اَصٕل پٲٹھۍ مِکٕس۔ تہٕ بیٚیہِ ترٛاووس ٹھوٗل اَکھ، تہٕ اَصٕل پٲٹھۍ کَرُن یہِ تہِ مِکٕس اَتھ سۭتۍ۔ تہٕ تَمہِ پَتہٕ دِمو أسۍ اَتھ شیپ، أسۍ بَناوو یِم گول یِم کوفتہٕ۔ تہٕ تَمہِ پَتہٕ کَروکھ أسۍ یِم فرٛاے، گرم تیٖل ییٚلہِ گژھِ اَصٕل پٲٹھۍ، یِم کَروکھ أسۍ اَصٕل پٲٹھۍ أتھۍ منٛز فرٛاے، اَکہِ اَکہِ ترٛاووکھ أسۍ یِم أتھۍ منٛز۔ تہٕ ییٚلہِ یِم اَصٕل پٲٹھۍ یِتھ کٔنۍ فرٛاے گژھن، تہٕ یِم تُلوکھ أسۍ وۄنۍ تھوٚد۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز، أتھۍ تیٖلَس منٛز گَنٛڈٕ زٕ چھِ مےٚ نِمٕتۍ، تہٕ یِم ترٛاووکھ أسۍ أتھۍ منٛز۔ یِم چھِنہٕ اَسہِ فرٛاے بِلکُل تہِ کَرٕنۍ کِہیٖنۍ، یِمَن گژھن تھوڑا سا گژھن کَلَر چینٛج۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز کاجوٗ تہٕ بادام اَکھ مۄٹھ، تہٕ بیٚیہِ ترٛاووس تھوڑا سا آب، پٮ۪ٹھٕ تھاووس ڈَکَن تاکہِ یِم گَنٛڈٕ چھِ یِم گژھن نرم۔ تہٕ تَمہِ پَتہٕ ییٚلہِ یِم ٹھنٛڈٕ گژھن، تہٕ یِمَن بَناوو أسۍ اَکھ پیسٹ۔ تہٕ وۄنۍ ترٛاوو یہِ پیسٹ أسۍ تیٖلَس منٛز، تیٖل ییٚلہِ اَصٕل پٲٹھۍ گرم گژھِ، وۄنۍ ترٛاوو أسۍ أتھۍ منٛز یہِ۔ تہٕ روزُس کنٹِنیوٗسلی پھیُر دِوان۔ واریاہ کریٖمی چھِ بَنان یہِ ریسِپی، واریاہ ٹیسٹی چھِ بَنان یہِ۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ ریسِپی۔ بیٚیہِ ترٛاووس وۄنۍ گارلِک پیسٹ اَکھ چَمچہٕ۔ تہٕ یہِ روزُس کنٹِنیوٗسلی پھیُر دِوان۔ یہِ گژھِ نہٕ بِلکُل تہِ تَلہٕ لارُن کِہیٖنۍ یَتھ کَرایہِ۔ تہٕ تَمہِ پَتہٕ ترٛاووس أسۍ یِم مصالہٕ، گرم مصالہٕ، بیٚیہِ یُس زِر چھُ، زیُر پوڈَر، سُہ ترٛاووس اَکھ چَمچہٕ، بیٚیہِ ترٛاووس بٲدیان اَکھ چَمچہٕ، بیٚیہِ ترٛاووس میتھ اَکھ چَمچہٕ۔ تہٕ کنٹِنیوٗسلی روزُس کھَلَن دِوان۔ تہٕ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز زامُت دۄد تقریٖباً 1 کَپ، لیکِن یہِ چھِ اَتھ گۄڈٕ چھِ اَتھ چَمچہٕ سۭتۍ یہِ دیُن کھَلَن ہِش، تہٕ کھَنٛجو چھُنہٕ زامُت دۄد اَتھ منٛز ترٛاوُن بِلکُل تہِ کِہیٖنۍ۔ تہٕ روزُس کنٹِنیوٗسلی پھیُر دِوان۔ اَتھ چھُنہٕ بِلکُل تہِ تھاوُن ہاے فٕلیم کِہیٖنۍ، تھوڑا سا کَم چھِ اَتھ تھاوٕنۍ، میٖڈیَم فٕلیم۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز نوٗن ٹیسٹ اٮ۪کاڈِنٛگ، بیٚیہِ ترٛاوو سَبٕز ٲلہٕ زٕ ژور۔ تہٕ بیٚیہِ چھِنہٕ اَتھ بِلکُل تہِ نہٕ، یُس یہِ وۄزٕلۍ مَرژٕوانٛگَن چھِ آسان، اَتھ چھِنہٕ تِم ترٛاوٕنۍ کِہیٖنۍ تہِ نہٕ۔ تہٕ اَتھ ترٛاوو أسۍ مَرژٕوانٛگَن زٕ ژور نیٖلۍ، بیٚیہِ ترٛاووس یُس یہِ کالی مِرِچ چھِ، یہِ ترٛاووس 1 چَمچہٕ۔ وۄزٕلۍ مَرژٕوانٛگَن چھِنہٕ اَتھ بِلکُل تہِ ترٛاوٕنۍ کِہیٖنۍ تہِ نہٕ۔ واریاہ ٹیسٹی چھِ گژھان یہِ ریسِپی، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ ریسِپی یَتھ عیٖد پٮ۪ٹھ۔ تَمہِ پَتہٕ ترٛاوو أسۍ یِم کوفتہٕ یِم فرٛاے کٔرِتھ چھِ تھٲیمٕتۍ، یِم ترٛاوو أسۍ أتھۍ منٛز تہٕ کَرُن اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یُس یہِ رَس چھُ، تھوڑا سا ترٛاوو أسۍ اَتھ منٛز زیادَے پَہمَتھ، کیٛازِکہِ یِم کوفتہٕ چھِ، یِم گژھن اَصٕل پٲٹھۍ سٮ۪نٕنۍ تہٕ بیٚیہِ گژھِ یِمَن یہِ مصالَن ہُنٛد فٕلیوَر اَندَر اَژُن اَصٕل پٲٹھۍ۔ تہٕ تَمہِ پَتہٕ تھاوو أسۍ اَتھ ڈَکَن دِتھ، یوٚتام نہٕ یہِ تھوڑا مَٹہِ ہیوٗ۔ تُہۍ ہیٚکِو وٕچھِتھ، یُتھ گژھِ یہِ گژھُن۔ تہٕ وۄنۍ ترٛاوو أسۍ اَتھ منٛز فرٛٮ۪ش کرٛیٖم۔ یہِ چھِ واریاہ ضروٗری ترٛاوٕنۍ اَتھ۔ اَمہِ سۭتۍ چھِ واریاہ اَصٕل کرٛیٖمی ٹٮ۪کسچَر یِوان اَتھ، بیٚیہِ چھِ واریاہ اَصٕل ٹیسٹ گژھان اَتھ۔ یہِ کَرُن اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکٕس تہٕ وۄنۍ تھاوو أسۍ بیٚیہِ ڈَکَن دِتھ، یوٚتام نہٕ اَتھ اَصٕل پٲٹھۍ گرٛیوی مَٹہِ، تھوڑا یِژھ گژھِ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز، ایلومِنِیَم فویِل چھُ مےٚ نِمُت، اَتھ منٛز چھِ مےٚ ژِنہِ اَکھ تھٲومٕژ، سُہ چھِ گرم کَرٕنۍ واریاہ، تہٕ وۄنۍ ترٛاوو أسۍ اَتھ پٮ۪ٹھ تھوڑا گٮ۪و کٔرِتھ۔ یہِ چھِ اَتھ واریاہ سموک چھُ اَتھ ضروٗری دیُن، یہِ دُہ چھُ اَتھ ضروٗری دیُن واریاہ، تِکیٛازِکہِ اَمے سۭتۍ چھِ اَتھ ریسٹورنٛٹ سٹایل یہِ یِوان، ٹیسٹ یِوان۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم کۭتیٛاہ اَصٕل بَنیٛاے، کرٛیٖمی بَنیٛاے۔ پٮ۪ٹھٕ ترٛاووس تھوڑا سا فرٛٮ۪ش کورینڈَر، فرٛٮ۪ش یہِ ترٛاووس یہِ دانہِ وَل۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ ریسِپی یَتھ عیٖد پٮ۪ٹھ۔ بیٚیہِ ترٛاووس تھوڑا سا فرٛٮ۪ش کرٛیٖم بیٚیہِ۔ اُمید چھِ کران کہِ تۄہہِ آسہِ یہِ ریسِپی پسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایک، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب تہٕ ضروٗر۔ بیٚیہِ چھُ تۄہہِ سارنٕے سانہِ طرفہٕ عیٖد مُبارک۔ پنٕنٮ۪ن دُعاہن منٛز تھٲیزیو ضروٗر یاد۔ اللہ حافظ۔